ہے شفاق صٲب سلام علیکم تُہۍ چھِو حظ ییٚتہِ گاڑِ منٛز؟ وعلیکُم سلام. یہِ حظ بہٕ شُری حظ کوٚر مےٚ أمِس کیٛاہ گٔے کران حظ چھپ مےٚ لگایہِ تھکہٕ اَمہِ سۭتۍ چھِ نہٕ یہِ حظ چھُ کیٛاہ وَنان وٕچھ حظ أمِس کیٛاہ چھُ گژھان بَلے أمِس ٲسَس منٛز مکاے وۄنۍ تَتہِ بَرُس بٔڑ پَہمَتھ کَشِر پَرُس حظ وٕچھ حظ أچھَن وٕچھ مےٚ وَن حظ ڈاکٹر صٲب اَکھ کَتھ اگر أمِس زٕ رٮ۪تھ ہَسپَتالَس منٛز گٔے تُہۍ کَتہِ یِمَن دۄن رٮ۪تَن چھِرو تُہۍ نٔنی یِم دۄن یہِ چھُ اَتہِ نٔرسٕے لۄکچہِ لۄکچہِ نٔرسہٕ چَلاوان مےٚ وَن ژٕ اکھ کَتھ گُلکوز کَڑان گُلکوز بَران یُتھُے بَرنے بیٚیہِ کہِ سُنٛد خوٗن ٹِکٹٕے گژھو فیل ڈایریکٹ ہیوٚر وۄنۍ کیاہ چھُ ٲخٕر کار کیاہ کرو أسۍ وۄنۍ تُہۍ وٕچھو أسۍ کیاہ کرو ژٕ کرناو ہا ژھۄپہٕ کِنہٕ أمِس بَرٕ بہٕ یہِ بوٗٹ ٲسٕس مُفتُک بَتَے آسہِ تَتہِ کھٮ۪وان وۄنۍ بوز یوکُن کیاہ چھُ کَرُن أمِس چھےٚ ژٕ آسہِ فرق کِہیٖنۍ حظ کِہیٖنۍ وۄنۍ یہِ بہٕ وَنہٕ تی چھُے وَنُن ژٕ نِہن یہِ گَرَس ترٛاوان کَرَس پانَس تہٕ کَرَس ترٛاوان آبٕے سرٛان کَرو تہِ چھُنہٕ آب کیٚنٛہہ چھُنہٕ تیٚلہِ لیوِزَس پَنٕنِس زیوِس ٹھیٖک تہِ چھُ تہِ بوز وۄنۍ یوکُن ژٕ نِہن یہِ گَرٕ اچھا پوٚتُس وَنَکھ مے سۭتۍ ؤنۍ ژٕ اچھا میانہِ پاک پروردِگار یِم گۄناہ یِم گۄناہ تِمن معاف تِمن معاف یہِ چھُ چانہِ وَتہِ منٛز یِوان.